بسم اللہ۔ روٗدُن پیوٚن تَلہٕ، کَڑ کَمی۔ بیٚیہِ أنمٕژ ہاکہٕ تھوٚپ۔ پَتہٕ ترٛاوو صُبحَس۔ گژھِ کینٛہہ، نہ آسہِ کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ بیٚیہِ آیَس بہٕ اَکہِ لَٹہِ وارِ منٛز، ییٚتہِ نِمو أسۍ کینٛہہ ٲلوٕ کٔڑِتھ رَننہٕ خٲطرٕ تہِ۔ أڑۍ بَناوٕ بہٕ ٲلہٕ مۄنٛجہِ، أڑۍ رَنو۔ تُہۍ وٕچھِو تُہۍ برٛونٛہہ کُن یِمَن ٲلوَن کیٛاہ کَرٕ بہٕ، کۭتیٛاہ ٲلوٕ نِمہٕ بہٕ، یِمَن ٲلہٕ مۄنٛجہِ کِتھ پٲٹھۍ بَناوٕ بہٕ۔ توٚتام اگر کانٛہہ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ فی الحال چھُ مٔمی یَپٲرۍ کِنۍ ٲلوٕ کَڑان، روٗد تہِ چھُ واریاہ پیوٚمُت۔ صُبحٲے تامَتھ اوس روٗد پٮ۪وان، وۄنۍ پٮ۪ٹھ چھُ پٮ۪وان تھوڑا بہت۔ تہٕ وۄنۍ آے أسۍ وارِ منٛز، وۄنۍ وٕچھِو تُہۍ برٛونٛہہ کُن أسۍ کیٛاہ کَرو۔ لۄکُٹ مۄکُٹ۔ وۄنۍ مۄکلٲے اَسہِ یَپٲرۍ کِنۍ یِم ٲلوٕ تہِ کٔڑِتھ۔ ٲلوٕ کِلوٗ اَکھ زٕ کٔڑۍ اَسہِ، أڑۍ رَنو تہٕ أڑِس بَناوو ٲلہٕ مۄنٛجہِ۔ وۄنۍ نیرٕ بہٕ فی الحال گَرٕ، گَرِ بَناوو ٲلہٕ مۄنٛجہِ۔ وۄنۍ چھِ مےٚ یَپٲرۍ کِنۍ یِم ٲلوٕ اَصٕل پٲٹھۍ چھٔلِتھ، تھٲے مےٚ یِم بانَس منٛز، پَتہٕ نِکرٲے مےٚ یِم زٔہِلۍ زٔہِلۍ پیٖس کٔرۍ مےٚ یِمَن، زیادٕ موٚٹۍ چھِنہٕ یِم تھاوٕنۍ کینٛہہ، یِم چھِ زٔہلی زٔہلی تھاوٕنۍ۔ ٲلوٕ گژھن اَکھ زٕ گھنٹہٕ برونٛٹھ چھٔلِتھ تھاوٕنۍ، پَتہٕ نِکرٲیِتھ تھاوٕنۍ، یِمَن چھُ یہِ آب سورُے نیران نٮ۪بَر۔ تَمہِ پَتہٕ گژھِ یِمَن مصالہٕ وصالہٕ ترٛاوُن، کیٛاہ آسہِ یِمَن ترٛاوُن، تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ وۄنۍ نیوٗ مےٚ یَپٲرۍ کِنۍ یَتھ باٹہِ منٛز توٚملہٕ اوٹ۔ ییٖتیٛاہ ٲلوٕ آسَن، تَمہِ کھۄتہٕ کَمی پانَس چھُ یہِ نیُن اوٹ، زیادٕ چھُنہٕ نیُن کینٛہہ۔ اَتھ منٛز ترٛوو مےٚ نوٗنہٕ چمچہٕ 1.5 چمچہٕ۔ پننہِ ٹیسٹہٕ حساب یوٗتاہ ٲلوٕ آسَن، تَمی حساب ہٮ۪کو أسۍ نوٗن تہِ اَتھ منٛز ایڈ کٔرِتھ۔ نوٗن ترٛوو مےٚ اَتھ ٲٹِس منٛز، بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز فُڈ کَلَر۔ فُڈ کَلَر ہیٚکِو تُہۍ سِکِپ تہِ کٔرِتھ، ویسے چھِ ٲلہٕ مۄنٛجہِ فُڈ کَلرو سۭتی بَنان، تہٕ اسی لیے چھِ اَتھ منٛز فُڈ کَلَر ضروٗری ترٛاوُن۔ یہِ چھُ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ تَمہِ پَتہٕ چھُ اَتھ آب ترٛاوُن منٛز، یہِ چھُنہٕ زیادٕ زٔہِل کَرُن کینٛہہ، یہِ چھُ تھوڑا موٚٹُے تھاوُن۔ تَمہِ پَتہٕ چھِ یِم ٲلوٕ تہِ اَتھ منٛز ترٛاوٕنۍ، بیٚیہِ چھِ یِم اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ۔ پَتہٕ چھِ یِمَن کم سے کم 10 ٹُو 15 مِنَٹ ریسٹ دِنۍ، تَمہِ پَتہٕ چھِ یِم فرٛاے کَرٕنۍ۔ وۄنۍ وٕچھِو تُہۍ اوٹ کوٗتاہ موٚٹ تھوٚو مےٚ، یہِ کوٚر نہٕ مےٚ زیادٕ زٔہِل کینٛہہ۔ أتھۍ منٛز ترٛاوٕ بہٕ یِم ٲلوٕ اَصٕل پٲٹھۍ، بیٚیہِ چھِ یِم اَصٕل پٲٹھۍ پَتہٕ مِکٕس کَرٕنۍ، جُراوٕنۍ چھِ یِم۔ ٲلوٕ چِپٕس کُس کُس چھُ گَرِ بَناوان، کوٚمٮ۪نٛٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ آز اوس ٹھنٛڈی ہُنٛد موسم، آز ووٚنُکھ فیملی، آز دِ اَسہِ ژٕ ٲلہٕ مۄنٛجہِ بَنٲیِتھ، بیٚیہِ دِ اَسہِ توشہٕ بَنٲیِتھ۔ توشُک ویٖڈیو ہاو نہٕ بہٕ کینٛہہ، اگر سُہ ویٖڈیو کٲنٛسہِ وٕچھُن آسہِ، سُہ تھاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ فی الحال بَناوٕ بہٕ گۄڈٕ ٲلہٕ مۄنٛجہِ۔ یِم تھاوٕ بہٕ ریسٹَس منٛز، یَپٲرۍ تھاوٕ بہٕ اِنڈَکشَنَس پٮ۪ٹھ تیٖل لٲگِتھ۔ تیٖل یوٚتام اَصٕل پٲٹھۍ گرم گژھِ، اَتھ یوٚتام اَصٕل پٲٹھۍ دُہ وۄتھِ، تَمہِ پَتہٕ چھِم ٲلوٕ کَرٕنۍ اَتھ منٛز ایڈ۔ کَمی کَمی چھِ ترٛاوٕنۍ، زیادٕ چھِنہٕ ترٛاوٕنۍ کینٛہہ، یوٚتام یِم اَصٕل پٲٹھۍ فرٛاے گژھن۔ ٲلہٕ مۄنٛجہِ چھِ اَسہِ میلان زیادٕ پَہنَس مارکیٹَس منٛز کھٮ۪نہٕ خٲطرٕ۔ کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ ریسِپی گَرِ بَناوٕنۍ۔ مارکیٹَس منٛز چھِ اَسہِ میلان، تِمَن چھِ اَسہِ زیادَے پَہنَس ٹیسٹ آسان، کیٛاہ پَتہ سُہ تیٖل کَرُک چھُ آسان، 2 رٮ۪تَن ہُنٛد چھُ آسان تَتھ کَرایہِ منٛز، 3 رٮ۪تَن ہُنٛد چھُ آسان، رٮ۪تُک چھُ آسان، کیٛاہ چھِ تَتھ منٛز ترٛاوان، تِم تہِ چھُنہٕ پَے لَگان کِہیٖنۍ نہٕ۔ یُس أسۍ گَرُک چیٖز چھُ بَناوان، سُہ چھُ مِلاوَٹ بغٲر آسان، بَلے ٹیسٹ تھوڑا کَم آسٮ۪س، مگر مِلاوَٹ بغٲر آسہِ، صحت خٲطرٕ تہِ چھُنہٕ غلط کینٛہہ۔ گَرُک چیٖز گوٚو واریاہ اَصٕل۔ کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ ریسِپی گَرِ بَناوٕنۍ۔ وۄنۍ چھِ یِم اَصٕل پٲٹھۍ ٲلہٕ مۄنٛجہِ فرٛاے کَرٕنۍ دۄنوَیو طرفہٕ۔ اَکہِ طرفہٕ گٔے یِم فرٛاے، یِم چھِ یَلہٕ پٮ۪وان کَرنہِ گاڈٕ ژالنہِ سۭتۍ، یُتھ نہٕ یِم جُرٲیِتھ روزَن کینٛہہ، یِم چھِ پَتہٕ یَلہٕ روزان، بیٚیہِ چھِ فرٛاے تہِ یِم اَصٕل پٲٹھۍ گژھان۔ مےٚ چھِ ٲلہٕ مۄنٛجہِ واریاہ زیادٕ پانَس تہِ پَسنٛد، میٛانہِ فیملی تہِ چھُ۔ تِمنٕے خٲطرٕ بَناوٕ بہٕ آز، تِم کھٮ۪ن نُنہٕ چاے سۭتۍ۔ نُنہٕ چاے سۭتۍ تہِ ہیٚکِو تُہۍ کھٮ۪تھ یہِ یِتھ پٲٹھۍ، مطلب، باقٕے ہُتھ پٲٹھۍ تہِ ہیٚکِو تُہۍ کھٮ۪تھ چاے بغٲر تہِ۔ زیادٕ پَہنَس چھُ لَگان اَتھ نُنہٕ چاے سۭتۍ مَزٕ۔ وۄنۍ گٔے یَپٲرۍ کِنۍ اَجہِ ٲلہٕ مۄنٛجہِ تیار، یِم کَڑٕ بہٕ نٮ۪بَر، ترٛاوٕ بہٕ یَتھ پیپرَس پٮ۪ٹھ یِم، تَلہٕ تھوٚو مےٚ اَتھ مَجمہٕ، پلیٹ تھوٚو مےٚ اَتھ تَل۔ اَتھ پٮ۪ٹھ چھُ بیٚیہِ سورُے تیٖل أتھۍ پٮ۪ٹھ، یُس اَتھ ایٚکسٹرٛا تیٖل آسہِ۔ تَمہِ پَتہٕ یِم باقٕے ٲلہٕ مۄنٛجہِ چھِ، تِم تہِ چھِ کَرنہِ یِتھَے پٲٹھۍ فرٛاے۔ وۄنۍ چھِ باقٕے ٲلہٕ مُجہِ تہِ یِتھَے پٲٹھۍ فرٛاے کَرنہِ۔ اَجہِ کَرِ مےٚ فرٛاے، اَجہِ چھِ باٹہِ منٛز یِتھَے پٲٹھۍ جُرٲوِتھ، اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ کَرٲے، تِم تہِ چھِ یِتھَے پٲٹھۍ فرٛاے کَرٕنۍ۔ ماشاء اللہ، تُہۍ وٕچھِو ٲلہٕ مُجہِ کۭژاہ اَصٕل فرٛاے گٔے، کَلَر کوٗتاہ اَصٕل آو یِمَن، پَنُن گَرُک چیٖز چھُ مِلاوَٹ بغٲر آسان۔ وۄنۍ وٕچھو أسۍ یِمَن ٹیسٹ تہٕ ٹیسٹ کوٗتاہ اَصٕل آسہِ۔ اَمہِ پَتہٕ بَناوٕ بہٕ نُن چاے پنٛنہِ فیملی خٲطرٕ، چٮ۪ن یِم نُن چاے سۭتۍ یہِ۔ ماشاء اللہ، تَژَن تَژَن ٲلہٕ مُجَن چھُ واریاہ مَزٕ لَگان، خاص کر پنٛنہِ گَرُک چیٖز۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پنٕنۍ پنٕنۍ گَرِ ضروٗر ٹرٛاے۔ ٲلہٕ مُج تھاوٕ بہٕ سایڈَس کُن، وۄنۍ بَناوٕ بہٕ چاے۔ تَمہِ پَتہٕ بَناوٕ بہٕ پنٛنہِ فیملی خٲطرٕ توش، سُہ تہِ کھٮ۪ن تِم پَتہٕ چایہِ سۭتۍ۔ اگر تۄہہِ توشُک ویٖڈیو تہِ وٕچھُن آسیو تہٕ سُہ تہِ کَرٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن سۭتۍ شِیر، مگر اگر بہٕ ییٚتھۍ منٛز ویٖڈیوَس منٛز سورُے کینٛہہ ہاوٕ، ویٖڈیو گژھِ واریاہ لانٛگ۔ وۄنۍ وٕچھِو تُہۍ، توش تہِ بَنوو مےٚ، زیادٕ بَنوو نہٕ مےٚ کینٛہہ، کَمی بَنوو مےٚ۔ توش ریسِپی کَس کَس چھِ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کُس کُس چھِ گَرِ بَناوان، تہِ تہِ ؤنۍزیو۔ وۄنۍ کَرو توشَس تہِ ٹیسٹ، یہِ اوس واریاہ اَصٕل بَنیومُت، اَتھ اوس واریاہ اَصٕل ٹیسٹ۔ چلو، أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوٲرسَن پَسنٛد آو، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات، توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔